ہماری مانگیں پوری کرو۔ ہماری مانگیں پوری کرو۔ Traffic police, traffic police, traffic police, ہماری مانگیں، ٹریفک پولیس، ٹریفک پولیس۔ نثار احمد۔ ہمارا مدعا اور مقصد یہ ہے، ہم آٹو والے سبھی ہیں، ہم سبھی غریب طبقے سے ہیں۔ اَسہِ دِتِکھ جناب آٹو، اَسہِ چھُ بینکن ہُنٛد لون، اَسہِ چھُ تِہُنٛد قرضہٕ، گرن منٛز چھِ بٮ۪مار دٲری۔ یپٲرۍ چھِ اَسہِ پُلیٖس رٹان، ٹریفک پُلیٖس، تِم چھِ کران آٹو سیٖز، آٹو تھاوان بنٛد۔ اَسہِ نہ حظ چھِنہٕ یِم ونان تہِ کِہیٖنۍ بنٛد کیازِ چھِ۔ أسۍ چھِ یژھان اَسہِ سۭتۍ کٔرۍتن کانٛہہ فٲصلہٕ، اَسہِ ؤنۍتن کانٛہہ انصافٕچ کتھا، کیازِ کہِ ییٚتہِ نَس چھِ سٲری عیال بار۔ تۄہہِ روٚٹُکھ اَسہِ دوس اکھ، یُس سُہ آٹو وول ڈرایور، تٔمِس لویُکھ۔ بہٕ اوسُس ویٖڈیو تُلان وۄنۍ تِمن پٕلسہٕ والٮ۪ن، تِمو نیوٗ مےٚ موبایل تہِ۔ وۄنۍ چھُ سون مطلب یہِ، اَسہِ ؤنِو، اَسہِ کیٛاہ چھُ کَرُن؟ گٔژھِو، کیٛاہ چھُ کَرُن؟ سون مطلب چھُ یِہوٚے گُزٲرِش، اَسہِ ؤنۍتن، اَسہِ کیٛاہ چھُ کَرُن؟ أسۍ حظ کَرو تی۔ اَسہِ چھُ لۄکُٹ لۄکُٹ عیال، أسۍ کِتھ کٔنۍ پالون سُہ؟ اَسہِ چھُ اَمہِ وَرٲے کانٛہہ چارَے۔ تُہۍ کَتھ روٗٹَس چھِو پَکان؟ أسۍ چھِ پَکان سر جہانگیٖر چوک ڈل گیٹ۔ ڈل گیٹ۔ یُتھُے اَسہِ RTO وَن روٗٹ دیُت، یُتھُے آٹو کٔرِکھ، اگرے گورمٮ۪نٛٹ تہِ پاس کَرِ ہا، آٹو پَکہٕ ہن ییٚتہِ کِہیٖنۍ۔ ییٚلہِ گورمٮ۪نٛٹٕے یِم آٹو پاس کَرِ، تیٚلہِ چھِ أسۍ پَکان۔ أسۍ گٔے پٔتمہِ لَٹہِ RTOوَس، تِمو دوٚپ یَپٲرۍ تۄہہِ خۄش کٔرِو، تُہۍ چھِو جہانگیٖر چوک ڈل گیٹ پَکُن۔ أسۍ چھِ تِتھَے کٔنۍ پَکان۔ کیٛازِ اورٕ ژھٕنۍ ٹاٹھۍ، اگر تِمو دوٚپ تۄہہِ چھُو پَکُن جہانگیٖر چوک ٹُو ڈل گیٹ، أسۍ ہٮ۪کو نہٕ بَٹمالِیُن تہِ کَمر اور پٔکِتھ، کیٛازِ تورٕ چھِ ٹاٹا گاڑِ وٲلۍ، تِم چھِ اَسہِ رَٹان۔ بہٕ چھُس دُکاندار، بہٕ چھُس آٹو کٕنان۔ بہٕ ووتُس مال ہٮ۪تھ اورَے، مےٚ تہِ تھوٚوُکھ آٹو بنٛد۔ تَتھ چھِ وۄنۍ سیٖل ویٖل سٲرٕے یِتھَے کٔنۍ لٲگِتھ کمپٔنی ہِنٛزٕے اورَے۔ سُہ ووت اورَے مال، سُہ تہِ تھوٚوُکھ بنٛد۔ تُہۍ گٔیوٕ اَمہِ برونٛٹھ کٲنٛسہِ اتھارٹی نِش؟ اتھارٹی نِش گٔے أسۍ RTO office. RTO office چھِ أسۍ پٔتمہِ لَٹہِ، یہِ چھُنہٕ اَسہِ آز گۄڈٕنِچ لَٹہِ سیٖز کینٛہہ، یہِ چھِ اَسہِ ٲٹھمہِ لَٹہِ سیٖز۔ ٲٹھمہِ لَٹہِ سیٖز کَرُن، أسۍ چھِ ہاوان پَنٕنۍ پیپر، لایسَنٕس، یہِ چھِ اَسہِ برابر سورُے، یہِ اَسہِ اورٕ کمپٔنی دِوان چھِ یا RTO ووٚن۔ اَسہِ چھِنہٕ ریٖزن وَنان، اَسہِ چھِ دَپان تُہۍ چھِو پَکان رانٛگ روٗٹ۔ اَسہِ چھُ آرڈر، یہِ چھُنہٕ تَران اَسہِ سَمٕجھ، یہِ آرڈر کٕمو دیُت، کُس چھُ دِوان۔ اَسہِ اگر RTO وَن دوٚپ تُہۍ پٔکِو سا یِتھ کٔنۍ، أسۍ چھِ پَکان تٔتھۍ روٗٹَس، أسۍ چھِنہٕ علاوٕ روٗٹَس نیران۔ اَسہِ چھِ پَنٕنۍ کینٛہہ آٹو ییٚتہِ نَس، أسۍ چھِ سٲری مٔزوٗر پیشہٕ۔ اَسہِ چھُنہٕ کانٛہہ پٔتۍ کِنۍ بیک گراوُنٛڈ، یا أسۍ پَکو، اَسہِ چھِ گَرَس منٛز بٮ۪مار دٲری، گَرَس منٛز چھِ لۄکُٹ لۄکُٹ عیال، اَسہِ چھُ پَکناوُن۔ یَپٲرۍ چھُ بینک، رٮ۪تہٕ پَتہٕ یی بینک اَسہِ، وَلہٕ سا قٕسطہٕ دِیِو سا۔ أسۍ کَپٲرۍ اَنو تِم پونٛسہٕ؟ یَپٲرۍ چھِ اَسہِ، یہِ چھِنہٕ معموٗلی کَتھ کینٛہہ، 4000 رۄپیہِ چھِ یِم کَران اَسہِ چالان۔ سیٖز کرنہٕ۔ سیٖز کرنس چھِ یِم 4000 رۄپیہِ بیٚیہِ تھاوان ہفتس بنٛد۔ معموٗلی ٹریفک پولیس وول، یہِ چھُنہٕ، أسۍ ٲسۍ وٕنی پکان، أسۍ ٲسۍ نہٕ رُکِتھ کِہیٖنۍ، أسۍ ٲسۍ کم سے کم 15 سوارِ ٲسۍ، پانٛژھ سوارِ ٲسۍ مےٚ بنٛد، سوارِ واجہِ کھکھرِ بۄن۔ اَسہِ بیوٗٹھ پُلسہٕ وول پانے، دھمکی دِژ، ہٹِس کٔرٕکھ تھپھ پٔلۍ کِنۍ نالس، دوٚپُکھ پکھ سا، ییٚتٮ۪ن مہ سا بِہِو، نیٖرِو سا، پٔکِو سا سنگر مال۔ أسۍ گٔے سنگر مال، أسۍ تُہۍ وٕچھان چھِ، اَسہِ چھُ آٹو وول اکھ پنُن بوے، تٔمِس چھُکھ لویمُت، سُہ چھُ ٹریفک پُلسہٕ والٮ۪و لویمُت، سُہ چھُ ودان أنٛدرٕ کَنۍ بنٛد، سُہ چھُنہٕ نٮ۪بر تہِ، تٔمِس چھِ نٮ۪بر تہِ ترٛاوان۔ وۄنۍ تہِ چھُ أمۍ بٲے ویٖڈیو تُلان، یہِ چھِ اَسہِ رایِٹ، اَسہِ چھُ ویٖڈیو رایِٹ، اَسہِ چھُ یہِ ژوٗر چھِنہٕ أسۍ کران۔ ییٚمِس دِژٕکھ تھپھ، دِژٕس نالس تھپھ، نیر ییٚتنَس۔ تُہۍ گٔژھِو پرٛٮ۪س کالہِ، أسۍ وٕچھو اَسہِ کیٛاہ، اَسہِ کُس کیٛاہ کرِ۔ یہِ چھا اَسہِ اِنصاف؟ تُہۍ ؤنِو اَسہِ کیٛاہ کرو، اَسہِ سٲنِس عیالَس دِیِو تیٚلہِ زہر، اَسہِ سانہِ ہٮ۪تھ۔ بیٚیہِ یِم آٹو چھِ، بینکُک وٲلِو پانہٕ ہٮ۪کان تِمن آٹوَن دیٖتو نار۔ أسۍ کیٛاہ کرو؟